بہٕ چھُس اَسلام علیکُم. بہٕ چھُس سارنٕے وانٛگ تھی کٮ۪ن پہلۍ ناڑ کٮ۪ن گواس کٮ۪ن اپیٖل کران کہِ جنگلن منٛز مہٕ ترٲیوُکھ یِم بچہٕ. یِم چھِ لۄکٕٹۍ, یِم گژھان ماجہِ سیتھ, یِم چھِ کُنہِ جایہِ زالان یہِ. اَسہِ چھُ لوگمُت کانِفر یَتھ, ییٚکیاہ سُہ ییٚکیاہ یہِ لۄکُٹ لۄکُٹ یَتھ ییٚمہِ وِزِ ییٚکیاہ یہِ چھُ دَزان. یہِ چھُ سون یہِ کانِفر چھُ سورُے دَزان, اَتھ نہ حظ چھُنہٕ اَندان پَتہٕ کِہینۍ. بہٕ چھُس مہربٲنی کٔرِتھ وَنان سارنٕے لُکن, جنگلن منٛز مہٕ ٲسِو نۄمَن یوٚتانۍ نہٕ خۄدا یَتھ پٮ۪ٹھٕ رحمتُک کیٚنٛہہ بارانا ترایہِ. سارنٕے چھُس بہٕ اپیٖل کران, سارسٕے گُنڈ کُلن تانۍ اَپٲرۍ سارنٕے پَنٕنِس یَتھ ایریاہَس اَکال وَکال یِمن جنگلن منٛز مہٕ ٲسِو کِہینۍ. ییٚکیاہ چھِ یہِ وٕچھو حظ, یہِ یَتھ چھِ ییٚکیاہ یہِ چھُ سون یِم یوٗنِٹ, یِمن منٛز چھِ لۄکٕٹۍ لۄکٕٹۍ لٲگِتھ نۄم کُلۍ, یِم چھِ دَزان. أسۍ ہٮ۪کو نہٕ اَتھ پَتہٕ کیاہ بَنہِ اَتھ. ییٚلہِ یہِ بوٚڑ گژھِ پَتہٕ چھُ یہِ لُکنٕے ہِنٛدِ خٲطرٕ. ڈِپاٹمنٹ چھُ یہِ سویِل کَنزرویشن. وٕنکیٚنس چھُس بہٕ سویِل کَنزرویشنہِ پٮ۪ٹھٕ یہِ وَنان کہِ سویِل اینڈ واٹر کَنزرویشن چھُ اَسہِ ڈِپاٹمنٹ ناو. بہٕ چھُس وٕنکیٚنس مانگت اور پہلناڑس منٛز وٕنکیٚنس یہِ بیان کران لُکن کہِ یور مہٕ کھٔسِو جنگلن منٛز کیٚنٛہہ. وۄنۍ ہسا اَگرے کانٛہہ پھسہِ جنگلس منٛز, أسۍ ہسا ہٮ۪کو قونوٗنی کاروٲیی کٔرِتھ تٔمِس.